ییٚلہِ رۄب وَنہِ یِمن گۄناہ کوٚرتھا، ژٕ دَپ حظ مےٚ نہ حظ کوٚرُے نہٕ گۄناہ۔ ییٚلہِ رۄب دَپہِ یِمن شراب چوٚوتھا، ژٕ دَپ حظ نہ مےٚ نہ حظ چوٚوُے نہٕ شراب۔ ییٚلہِ رۄب دَپہِ یِمن بدکٲری بے حیٲیی قریب گوٚوکھا، ژٕ دَپ حظ مےٚ نہ حظ کوٚرُے نہٕ یہِ بے حیٲیی کینٛہہ۔ رۄب دَپہِ ہتا اَپُزا چھُکھ وَنان، وَلہ بہٕ اَنَے گواہ۔ یہِ گژھِ حٲران، دَپہِ گواہ، تِم کَتہِ گٔے گواہ پٲدٕ؟ مےٚ ژوٗرِ ژوٗرِ یہِ گۄناہ کوٚر، مےٚ لُکن چھُپِتھ یہِ گۄناہ کوٚر، مےٚ تمام ماجہِ چھُپِتھ یہِ گۄناہ کوٚر، مےٚ مٲلِس چھُپِتھ یہِ گۄناہ کوٚر۔ اما رۄبے اَنہِ گواہ تہٕ اَنہِ کَتہِ؟ اللہ اللہ، یہِ سونٛچہِ پننہِ جایہِ، بہٕ کَتہِ اَنہٕ، مےٚ کَتہِ یِن گواہ؟ رۄب دَپہِ أہنٛزِ زبانہِ، دَپٮ۪س گژھ سا خاموش۔ کُن فیکون۔ رۄب کرِ اعلان، اے زبان، گژھ سا بند۔ الیوم نختم علی افواہہم۔ دپان رۄب ییٚلہِ چانٹٮ۪ن کیٛاہ کر؟ مۄہر کر۔ وۄنۍ کُس کرِ کلام؟ وتکلمنا ایدیہم۔ کلام کم کرن؟ گۄناہ گارن یِنٛدِ اَتھٕ، نابکارن یِنٛدِ اَتھٕ، بدکارن یِنٛدِ اَتھٕ۔ توے علمدار فرماوان، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، بدکارن وارِ رٔٹِتھ پکنان توٚتُے۔ نافرمانن افسوس کھیاوان تتہِ ہمزاز کتھ کیُتھ۔ ہتا انسان ییٚلہِ تتہِ عذاب وٕچھکھ، ییٚلہِ تتہِ قہر وٕچھکھ، ییٚلہِ تتہِ رۄب سٕنٛز پکڑ وٕچھکھ، یہِ آسہِ بڑٕ خطرناک۔ تتہِ دپکھ رۄبس، اے میانہِ خدایہِ، وۄنۍ دِ مےٚ اکھ مہلتا، اے میانہِ رۄبا، وۄنۍ دِ مےٚ اکھ ژھیوہا، اے میانہِ خدایہِ، وۄنۍ دِ مےٚ اکھ پہرا۔ بہٕ نیرا دُنیا منٛز، وۄنۍ کرٕ نہٕ چٲنۍ نافرمٲنی کینٛہہ، وۄنۍ کرٕ نہٕ چٲنۍ نافرمٲنی کینٛہہ، لیکن گیا وقت ہاتھ آتا نہیں ہے۔ وۄنۍ ووٚن علمدارن، دِل چھُے گاڈ تَے ہۄکھِ موتھاوُن، ذِکرِ ہُنٛد بونہِ دِس لَسیو تَوَے۔ تی ووٚن میٲنۍ امام احمد رضا خان فاضل بریلی علیہ الرحمہ، دوٚپُن، دل ہے وہ دل۔ علمدار دپان، دِل چھُے گاڈ تَے۔ یور ووت امام احمد رضا خان فاضل بریلوی، أمۍ کوٚر أتھۍ اردوس منٛز شرح۔ أمۍ کوٚر أتھۍ اردوس منٛز کیٛاہ؟ اللہ دوٚپُن، وَلہ بہٕ وَنَے علمدار کیٛاہ چھُے وَنان۔ دوٚپُن، دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر، بولو سر ہے۔ تلا ؤنِو سٲری، سر ہے وہ سر جو تیرے قدم پہ قربان گیا۔ دوٚپُن، دِل ہا چھُ سُے دِل یُس خۄداے سٕنٛدِس یادس منٛز کیٛاہ روٗد؟ محو روٗد۔ سر چھُ سُے سر، کلہٕ چھُ سُے کلہٕ، یُس نبی سٕنٛدِس دربارس منٛز اللہ تعظیمن جُکیو، یُس نبی سٕنٛدٮ۪ن قربان پایہِ نازن تل قربان گوٚو۔ اوے دوٚپُن، حاجیو آؤ، حاجیو آؤ، شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے ہو، اب کعبے کا کعبہ دیکھو، حرم کی زمین اور علم کی زمین اور قدم رکھ کے چلنا، حرم کی زمین اور قدم رکھ کے چلنا، ارے سر کا موقع ہے، او جانے والے۔ أمۍ امام احمد رضا خان فاضل بریلی علیہ رحمہ یِہوٚے فرماوان، دپان، یا چھے سۄ سرزمین، اتہِ ترٲوزِ قدم تہِ بڑٕ سنبھٲلِتھ۔ اما ییٚلہِ امام مالک رحمت اللہ علیہ یِوان وننہٕ، دپان، اے امام، ژٕ مدینس منٛزٕے اوسُکھ روزان، تلہٕ حظ اسہِ وَن، ژٕ کِتھ پٲٹھۍ اوسُکھ مدینہٕ منٛز پکان؟ دوٚپُن، جب سے میں نے مدینہ میں ہوش سنبھالا ہے، میں نے اپنے پاؤں میں چپل لگائی نہیں۔ امام مالک رحمۃ اللہ علیہ دپان، مےٚ نسا لٲج نہٕ مدینس منٛز کیٛاہ؟ چپنی، کھۄربانٕے، نالینے۔ أمۍ سا وننہٕ حضرت دلیل، دوٚپُن، مےٚ دوٚپ، اگر بہٕ نالین لاگہٕ، خبر میون کھۄر ما پیٚیہِ تتٮ۪تھ، ییٚتٮ۪تھ پیوٚمُت آسہِ جناب محمد رسول اللہ۔ مےٚ نہ حظ گوٚو نہٕ گوارٕ، مےٚ گوٚو نہٕ۔ توے ووٚن امام احمد رضا خان فاضل بریلوی، حرم کی زمین اور دوٚپُن، عاشقو بوٗزِو، حرم کی زمین اور قدم رکھ کے چلنا۔ وٕچھ کُس محبت اوس میٲنِس اعلیٰ حضرت۔ أسۍ کیازِ ژےٚ ونان ژٕ رٹ امام احمد رضا خان فاضل بریلی علیہ رحمہ، ایسا عاشق رسول اس دور میں آپ کو نظر ہی نہیں آئے۔ ایسا مجدد، ایسا مفکر، ایسا عالم دین آپ کو اس دور میں نظر آئے گا ہی نہیں۔ یہ وہ امام ہے، یہ وہ امام احمد رضا ہے۔ جب مکہ گیا، مکے میں کسی نے پوچھا، امام مجھے بتا، نبی کو علم غیب تھا کہ نہیں؟ اسہِ ووٚن حضورس اوسا؟ دوٚپنس، کہتے کیا ہو؟ أمۍ تُل قلم تہٕ کاغذ، نہ کانٛہہ لائبریری، نہ کانٛہہ کتابٕے، نہ کانٛہہ چیٖزٕے۔ أتی لوگُن 500 پیجن پٮ۪ٹھ علم غیبس پٮ۪ٹھ کتاب لیکھنہِ۔ دوٚپنس، دوٗر گژھو نہٕ، ییٚتی دِمے ثٲبت کٔرِتھ۔ تاجدارس اوسا علم کِنہٕ نہٕ؟ حضوٗرس اوسا علم غیب کِنہٕ نہٕ؟ أمۍ لیٚچھ أتی 500 پیجن پٮ۪ٹھ کِتاب۔ ہتا میانہِ جوانا، ایسا مجدد تمہیں نظر آئے گا کہاں؟ ایسا مفکر تجھے نظر آئے گا کہاں؟ ایسا قاری تجھے نظر آئے گا کہاں؟ ایسا حافظ تجھے نظر آئے گا کہاں؟ اے میانہِ جوانا، ییٚمۍ 6 ؤرین منٛزٕے قرآن مجید حفظ کوٚر۔ یُتھ عٲلِم کتہِ وتھِ؟ یُتھ مفکر کتہِ وتھِ؟ یُتھ مجدد کتہِ وتھِ؟ أمی دوٚپ، دوٚپُن، حرم کی زمین اور قدم رکھ کے چل۔ دوٚپُن، ییٚلہِ یوٚت واتکھ، ییٚتہِ ترٛٲوزِ قدم تہِ واریاہ سنبھٲلِتھ، کیازِ یہِ چھے نہٕ عام جاے کینٛہہ، یہِ چھے نہٕ عام مقام کینٛہہ، یہِ چھُے نہٕ عام شہر کینٛہہ۔ امہِ شہرُک ہووُے قسم ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دوٚپُن، کعبہٕ بنوو برونٛٹھ، نبیَس برونٛٹھ تہِ، حضرت آدم علیٰ نبینا علیہ السلامن بنوو کعبہٕ، حضرت ابراہیم علیٰ نبینا علیہ السلامن تہِ بنوو کعبہٕ۔ اتھ کعبس اوس حضورن ہٕنٛدِ یِنہٕ برونٛٹھ تہِ کیٛاہ گژھان؟ لیکن اوٚتام چھُنہٕ امہِ شہرُک قسمٕے ہاوان خدا۔ اوٚتام چھُنہٕ پروردگار امہِ شہرُک قسمٕے ہاوان۔ لیکن یام نبی اتھ شہرس منٛز تولد گوٚو، یام نبی پاک علیہ السلام اتھ شہرس منٛز قدمِ مبارک ترٛوو، اللہ رب العزتن کوٚر کلام نازل، لا اقسم بہذا البلد، قسم چھُم امہِ مکہ شہرُک، قسم چھُم امہِ مکہ معظمُک، قسم چھُم امہِ مکہ معظمُک۔ اے میانہِ رب، کیازِ چھووُتھ قسم؟ اتھ منٛز چھا خانہ کعبہ؟ دوٚپُن، یہ اس سے پہلے بھی تھا۔ اتھ منٛز چھا حجر اسود؟ دوٚپُن، یہ اس سے پہلے بھی تھا۔ اتھ منٛز چھا مقام ابراہیم؟ دوٚپُن، یہ نبی سے پہلے بھی تھا۔ مولا، تیٚلہِ کیازِ ہووُتھ امہِ شہرُک قسم؟ اللہ رب العزت فرماوان، وانت حل بہذا البلد۔ اے میانہِ نبی، امہِ موٗجوٗب ہوومے امہِ شہرُک قسم، تِکیازِ مےٚ کوٚرُکھ ژٕ اتھ شہرس منٛز پٲدٕ۔ وۄنۍ کمہِ سۭتۍ میلیوس مقام؟ چھُنہٕ حض؟ اگر حضورن ہٕنٛدِ سۭتۍ مقام میلیو، ژھانٛڈون کُس؟ خدا ژھانٛڈُن۔ چھُنہٕ حض؟ خدا ژھانٛڈُن۔ یہِ کِتھ پٲٹھۍ چھُ ژھانٛڈُن؟ یہِ رب کِتھ پٲٹھۍ چھُ ژھانٛڈُن؟ یہِ رب چھُ ژھانٛڈُن امہِ آیہِ، ییٚمۍ ژےٚ رب سٕنٛز وتھ ہٲوٕے۔ اگر یہِ بائی پاس کرُن، سائیڈ رٹُن، ژھانٛڈُن کُس؟ یہِ میلیا؟ کبھی نہیں ملے۔ لکھ کے لے لو۔ اگر ژےٚ حضور علیہ الصلوۃ والسلام تھوتھن کیٛاہ؟ سائیڈس، ژٕ درٛاکھ ژھانٛڈنہِ خدا۔ کبھی نہیں ملے گا، کبھی نہیں۔ تیٚلہِ کیٛاہ کرو؟ اللہ رب العزت فرمان، تۄہہِ ژھونٛڈوُن یِہوٚے، بہٕ میلہٕ پانے۔ تُہۍ کُس ژھونٛڈوُن؟ نبی پاک علیہ الصلوۃ والسلام۔ ڈاکٹرس چھُ نیٚبرٕ کنہِ چِٹھِ رٹن وول، چھُنا؟ ڈاکٹر چھُ پانہٕ کتہِ؟ أسۍ کُس ژھانٛڈان؟ أسۍ زن گژھو ڈائریکٹ ڈاکٹرس نِش۔ أسۍ یِمو اتہِ کیٛاہ کڑنہِ؟ ڈاکٹر دپہِ، تلا نیٚبرٕ کنہِ چھُے میون کلرک، نیٚبرٕ کنہِ چھُے چِٹھۍ رٹن وول، أمِس وَن ییٚمہِ سٕنٛز چِٹھۍ کتہِ چھِ۔ گوٚو، اَسہِ چھُ ژھانٛڈُن کُس؟ چِٹھِ وول۔ اَسہِ چھُنہٕ ڈاکٹر ژھانٛڈُن۔ چِٹھِ وول نِیہِ أسۍ کٔمِس نِش؟ یہِ چھا صحیح؟ اَسہِ چھُ ژھانٛڈُن خۄدا۔ اَسہِ چھُ ژھانٛڈُن۔ أسۍ کٔمِس نِش گژھو؟ حضور علیہ السلام۔ أمِس دَپو، اے نبی علیہ السلام، اَسہِ وَن تہٕ خۄدا کَتہِ چھُ؟ نبی تاجدار علیہ السلام دِیہِ اَسہِ پتہ کٔمۍ سُنٛد؟ رۄب سُنٛد۔ عٲرفِ باللہ کُس ژھونٛڈ؟ جناب محمد۔ ییٚلہِ یِمو حضور ژھونٛڈ، یِمو دوٚپ، أتی چھُ سورُے۔ یِمو دوٚپ، یِم گٔے نہٕ ہوٚت۔ یِم کوٚت گٔے؟ یِم گٔے تاجدارس نِش۔ کیٛازِ؟ تٔمۍ فرمو، دوٚپُن، مےٚ مانن وٲلۍ آسن واریاہ۔ مےٚ مانن وٲلۍ آسن، میون ناو ہٮ۪ن وٲلۍ آسن واریاہ۔ لیکن نبی کے نام لیوا سب نہیں ہوں گے، مصطفیٰ کے نام لیوا سب نہیں ہوں گے۔ تیٚلہِ کیٛاہ؟ دوٚپُن، وہ اعلیٰ حضرت جیسا ہوگا۔ یُس نبی، نبیَس ہیوٚت ناو ساروٕے۔ عبداللہ بن ابین تہِ ہیوٚت ناو۔ مگر یہِ کٔمِس سۭتۍ اوس ہٮ۪وان؟ زیٚوِ سۭتۍ۔ ییٚتہِ ما اوس؟ مگر میٲنۍ امام احمد رضا خان فاضل بریلوین یتھ دورس منٛز اور تتھ دورس منٛز حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ ناو ہیوٚت، أمۍ ہیوٚت نہٕ ییٚمہِ سۭتۍ کینٛہہ، أمۍ کَمہِ سۭتۍ ہیوٚت؟ أمۍ ہیوٚت دِلہٕ سۭتۍ۔ ییٚلہِ تاجدارس فرمووُن، عرض کوٚرنس، دوٚپُن، میانہِ نبی، ژٕے چھُکھ دپان بہٕ چھُس نبی علیہ السلام، مےٚ حض چھُ بوٗزمُت سٲری نبی یِم آے، تِمو چھُ معجزٕ ہوومُت۔ اے نبی، تَلہٕ مےٚ تہِ ہاو معجزٕ، بہٕ اَنہٕ ہا ایمان، بہٕ مانہٕ ہا نبی۔ دوٚپُن، اے ابو بکر، کیٛاہ سُہ خواب چھا کم یُس ژےٚ مُلکِ شامس منٛز وُچھُتھ؟ اللہ، صدیق نے جب یہ سنا، دوٚپُن، یہی تو میرا مصطفیٰ ہے۔ یِہوٚے صدیق اکبر ییٚمۍ تاجدار مون، أمِس آو ابو جہل، دوٚپنس، از چھُے ونان نبی مےٚ کوٚر معراج، سُہ چھُے دپان بہٕ کھوٚتسَے معراج کٔرِتھ، بہٕ ہسا ووتُس سدرۃ المنتہیٰ، بہٕ ہسا نیوٗس خداین پانس نِش، مےٚ ہسا وُچھ پروردگار پننِس صوٗرتس اندر، اورٕ ووٚتھُس نبی تاجدار سُنٛد غلام۔ دوٚپُن، ابو جہل، تلا مےٚ وَن، یہِ وَنن وول کُس چھُ؟ دوٚپُن، یہِ ہسا چھُے محمد بن عبداللہ۔ اورٕ ووٚتھ ابو بکر صدیق۔ دوٚپنس، سُہ چھا ونان رٲژ سٕنٛدِس کم قلیل وقتس منٛز؟ تٔمِس دپ، صدیق چھُے دپان، اگر امہِ کھۄتہٕ تہِ کم وقت ونکھ، بہٕ چھُسے ماننہٕ خٲطرٕ تیار۔ اے صدیق، دلیل وجہ۔ أتھۍ پٮ۪ٹھ ووٚن میٲنۍ امام احمد رضا خان فاضل بریلی علیہ الرحمہ، دوٚپُن، اور کوئی غیب کیا تم سے نہاں ہو بھلا، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ دوٚپُن، ساروی کھۄتہٕ بوٚڑ غٲب چھُ خۄدا، ییٚلہِ نہٕ سُے ژوٗرِ روٗد، ییٚلہِ نہٕ سُہ چھُپیو، ییٚلہِ نہٕ سُہ غٲب روٗد، تَتہِ کیٛاہ روٗد میٛانہِ جوانا؟ تاجدارن فرمو، رأیت ربی فی احسن صورۃ۔ دوٚپُن، مےٚ ہسا وُچھ خۄداے پننِس صوٗرتس منٛز۔ کیسے دیکھا؟ واللہ اعلم۔ کِژھ صوٗرت چھس، کمہِ آیہِ چھس، کمہِ خط خال چھُس، یہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ یہِ چھُ پتہ خۄدایس تہٕ رسوٗلس۔ مگر تاجدارن فرمو، رأیت ربی فی احسن صورۃ۔ توے ووٚن امام احمد رضا خان فاضل بریلی علیہ الرحمہ، دوٚپُن، حرم کی زمین اور قدم رکھ کے چل، حرم کی زمین اور قدم رکھ کے چلنا، ارے سر کا موقع ہے او جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے۔ برستا نہیں دیکھ کر ابر رحمت، برستا نہیں دیکھ کر ابر رحمت، بدوں پر بھی برسا دے برسانے والے، تو زندہ ہے واللہ۔ میرے چشم عالم سے چھپ جانے والا۔ پتہٕ کیٛاہ وَنان؟ رضا نفس دشمن ہے۔ رضا نفس دشمن ہے۔ اے رضا، یہِ ناو بوٗزِتھ، یہِ ناو پٔرِتھ، کُن اَڑیو پنُن پان، کُن اَڑیو پنُن پان، کُنُکھ یہِ نامِ جناب محمد رسول اللہ۔ پننہِ خواہشہِ خٲطرٕ، مگر اے میانہِ رضا، وٕچھ کیٛاہ ونان، رضا نفس دشمن ہے۔ اے رضا، ساروی کھۄتہٕ بوٚڑ دُشمن چھُ کُس؟ یُس نہٕ یہِ کُنہِ ساتہٕ ورگلایی، یُس نہٕ یہِ کُنہِ ساتہٕ اورٕ یور کرِ، نہ۔ کہاں تم نے دیکھے چند آنے والے، کہاں تم نے دیکھے چند آنے والے۔ دوٚپُن، أسۍ نہ چھِنہٕ تِمو عاشقو منٛز یِم چندٕ چھِ بران۔ أسۍ نہ چھِنہٕ تِمو عاشقو منٛز یِم پنُن ناو چھِ کٕنان یا یِم حضور علیہ السلامن ہُنٛد ناو چھُ کٕنان۔ ہمیں جو ملتا ہے اسی نام کے بدولت ملتا ہے۔ تہِ میلیو در دربارِ جناب محمد، اَسہِ میلیو تہِ میلیو غوث پاک سٕنٛدِ دربار منٛز، اَسہِ میلیو تہِ میلیو سلطان العارفین سٕنٛدِ دربار منٛز، اَسہِ میلیو تہِ میلیو زٲنہٕ شاہ صٲبنہِ دربار منٛزے۔ کیازِ یِم چھِ خۄداے سٕنٛدۍ ٹٲٹھۍ، یِم چھِ ولی ذاتِ ذوالجلال حضرت اللہ۔ بابا داؤد خاکی تہِ دپان، مےٚ یہِ میلیو تہِ میلیو مےٚ سلطان العارفین سٕنٛدِ دربار۔ نصر باب دپان، یہِ مےٚ میلیو، تہِ میلیو مےٚ شیخ نور الدین نورانی رحمت اللہ علیہ سٕنٛدِ دربار منٛز۔ کیازِ میانیو جوانو، یِمو چھُ پنُن پان حوالہٕ کوٚرمُت کس؟ ومن یتق اللہ۔ رب دپان، یُس دُنیاہس منٛز چھُ کٔمِس کھوژان؟ ذاتِ پاکِ حضرت، یجعل لہ مخرجا۔ رب دپان، بہٕ چھُس تِہنٛدِ خٲطرٕ وتہٕ کران آسان۔ مگر میانہِ جوانا، ییٚلہِ یِم قرآن ٲسۍ پران، قرآن مجیدُک مطالعہ ٲسۍ کران، اللہ رب العزت سُنٛد کلام ٲسۍ پران۔ رب فرماوان، "الیوم نختم علی افواہہم"۔ ییٚمہِ دۄہ بہٕ گۄناہ گارن چانٹن کیٛاہ کرٕ؟ تِم کتہِ یِن؟ رب کائنات ونہِ اتھ زبٲنۍ، دپہِ، اے زبان، گژھ سا خاموش۔ یہِ چھُے ونان، مےٚ کوٚر نہٕ گۄناہ، یہِ یی بنٛد کرنہٕ، قُلُف یی کرنہٕ۔ وَن سا، اے اتھٕ، أمۍ کوٚرا گۄناہ؟ یہِ کرِ کلام، تکلمنا ایدیہم۔ یہِ کرِ خۄداے سٕنٛدِس دربارس منٛز کلام۔ یہِ دپہِ تتہِ پانے، بہٕ گوٚوسا غٲر محرمن نِش کِنہٕ نہٕ؟ مےٚ چووا شراب کِنہٕ نہٕ؟ مےٚ گیُنٛدا زار کِنہٕ نہٕ؟ بہٕ میسیج چھُس موبایلس پٮ۪ٹھ لیکھان تہٕ لیکھان کیٛاہ چھُس؟ یہ میں نہیں کہتا، یہ قرآن۔ یہِ سورُے کلام کرِ میون آسہِ کَنہِ روزِ۔ تتہِ آسہِ میانہِ جوانا ژلنس گُنجٲیش، تتہِ آسہِ اورٕ یور پکنس گُنجٲیش، تتہِ آسہِ دٔچھُن کھووُر گژھنس گُنجٲیش، تتہِ یی سورُے آن ریکارڈ ژےٚ برونٛٹھ کنہِ تراونہٕ۔ یہِ ژےٚ دُنیاہس منٛز کوٚرمُت آسہِ، یہِ مےٚ دُنیاہس منٛز کوٚرمُت آسہِ۔ وتکلمنا ایدیہم وتشہد۔ یکسبون۔ رب دپان، چٲنۍ کھۄر دِن پانے گوٲہی۔ چٲنۍ کھۄر دِن پانے گوٲہی۔ کمہِ چیٖزٕچ گوٲہی؟ رب دپان، بما کانوا یکسبون۔ تِمن کامٮ۪ن ہٕنٛز گوٲہی یِم اَسہِ دُنیاہس منٛز کَرِمَژ آسن، تِمن کامٮ۪ن ہٕنٛز گوٲہی یِم ژےٚ تہٕ مےٚ دُنیاہس منٛز کَرِمَژ آسن۔ اگر یہِ کھۄر مسجد کُن پوٚکمُت آسہِ، یہِ دَپہِ قیامت کہِ دۄہ، رۄبا، یِم کھۄر پٔکۍ ہمیشہِ نیک کامٮ۪ن کُن۔ اگر یِم بدکٲرین کُن پٔکمٕتۍ آسن، یہِ کھۄر دَپہِ، میانہِ رۄبا، بہٕ نہ حض اوسُس نہٕ یژھان بے حیٲیی کرُن، بہٕ نہ حض اوسُس نہٕ یژھان غلط کامٮ۪ن کُن گژھُن، بہٕ نہ حض اوسُس نہٕ یژھان بے حیٲیی کامٮ۪ن کُن گژھُن، مگر أمۍ حض نیاونوونس میانہِ خۄدایہِ۔ یہِ اتھٕ ونہِ پانے قیامت کہِ دۄہ، دپٮ۪س، میانہِ رۄبا، بہٕ نہ حض اوسُے نہٕ یژھان شراب چیوٚن، مگر أمۍ حض چاونووُس۔ قرآن مجید کرن بیان، یا ایھا الذین آمنوا، اے ایمان انن والیو، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ رب چھُ دپان، ایمان انن والیا، کیازِ ربس چھُ پننِس بندس سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت۔ دپان، یہِ بندٕ گوٚژھُم نہٕ گژھُن کوٚت؟ رب دپان، یہِ بندٕ گوٚژھُم نہٕ گژھُن جہنمس۔ اللہ تعالیٰ چھُ دپان، میانہِ بندا، بھلا اگر ژےٚ کلہٕ پٮ۪ٹھ گۄناہ چھی، ژٕ یِتھ دربارس منٛز، ژٕ ترٛاوتھا پنُن یہِ تکبری ہُنٛد کلہٕ بۄن کُن، منٛگ مےٚ معٲفی، بہٕ دِمے معٲفی، بہٕ نہ ونے نہٕ کٲنٛسہِ ژےٚ کٔرِتھ گۄناہ، بہٕ نہ کرتھ نہٕ رسوا دُنیاہس منٛز، بہٕ نہ کرتھ نہٕ خجل دُنیاہس منٛز۔ وَن میانہِ کنہِ چھُے بِلا، کۭتیاہ چھِ وٕنکٮ۪ن تِم یِمو گۄناہ کٔرمٕتۍ چھِ؟ چھِنہٕ حض سٲری؟ عمدن گٔمٕتۍ گۄناہ، قصدن گٔمٕتۍ گۄناہ، زٲنِتھ گٔمٕتۍ گۄناہ، انزٲنی منٛز گٔمٕتۍ گۄناہ۔ اسہِ ٲس پتہ یہِ چھُ گۄناہ، لیکن تیٚلہِ تہِ گوس بہٕ گۄناہس قریب۔ یہِ چھُنا کوٚرمُت یہِ گۄناہ ژےٚ تہٕ مےٚ، مگر رۄبن ما کٔرۍ أسۍ خجل؟ وٕنیُک تام ما کٔڑِن یِم سٲنۍ عٲب نٔنۍ؟ وٕنیُک تام ما کٔڑِن سٲنۍ یِم گۄناہ نٔنۍ؟ رۄب دپان، مےٚ تھوومے پردٕ، کیازِ بہٕ چھُسے محبت کران۔ اگر بہٕ یژھے، امی ساتہٕ نِمے چشمن گاش، ییٚمہِ ساتہٕ ژٕ یہِ گۄناہ کران اوسُکھ، ییٚمہِ ساتہٕ ژٕ بے حیٲیی کران اوسُکھ، اگر بہٕ یژھے، امی ساتہٕ کرناوات رسوا، مگر مےٚ نا با کوٚرمے نہٕ تمہِ ساتہٕ۔ مےٚ دوٚپ، خبر یِکھ ما میٲنِس دربارس منٛز، گژھی ما کُنہِ ساتہٕ احساس، پیٚمے ما بہٕ یاد، پیٚیی ما یہِ قبر یاد؟ ہا، تتہِ ہا دپہم زاس کتھ کیُتھ، تتہِ ہا دپکھ پروردگارس، میانہِ خدایہِ، اگر مےٚ پتہ آسہِ ییٚتہِ چھُ یوٗت خطرناک عذاب، میانہِ رۄبا، اگر مےٚ پتہ آسہِ ییٚتہِ چھِ ییٖژ سختی، بہٕ کتہِ حض گژھٕ ہا یِمن گۄناہن قریب، بہٕ کتہِ حض گژھٕ ہا یِمن گۄناہن نزدیٖک؟ اے معٲفی دِنہٕ والہِ خدایہِ، دِکھ نا میانٮ۪ن گۄناہن مغفرت، کرکھ نا سانٮ۪ن غلطین دِکھ نا معٲفی۔ جوانو، 30 ؤری مۄکلے، 50 ؤری مۄکلے، 32 ؤری مۄکلے، وۄنۍ چھا پتہ کۄس زندگی چھِ باقٕے؟ یہِ چھا کٲنٛسہِ پتہ صُبحس گژھوا بیدار کِنہٕ نہٕ؟ یہِ چھا کٲنٛسہِ پتہ صُبحُک آفتاب وٕچھوا کِنہٕ نہٕ؟ حضرت علی کرم اللہ وجہ الکریم فرماوان، دپان، اتھ خوفس منٛز اوسُس نہٕ بہٕ نیٚنٛدرٕے زانٛہہ کران۔ یعنی بہٕ اوسُس نہٕ شۄنٛگان، بہٕ چھُس اکی دۄہ شۄنٛگمُت آرام سان، ییٚمہِ دۄہ مےٚ تاجدارن فرمو، اے علی، از چھُے ژےٚ میٲنِس بسترس منٛز کرُن آرام۔ صُبحس چھُے واتُن مدینہ۔ صُبحس چھُے واتُن۔ بس امہِ رٲژ کوٚر مےٚ تھوڑا بہت سکوٗن سان کیٛاہ؟ آرام۔ مگر امہِ رٲژ اوس حضرت علی کرم اللہ وجہس زیادٕ مرنُک خطرٕ، کیازِ أمِس ٲسۍ نیٚبٕرۍ کِنۍ پہرٕ دار واریاہ۔ مگر یہِ دپان، مےٚ کوٚر امی رٲژ آرام۔ اے علی، ییٚمہِ رٲژ ژےٚ زیادٕ مرنُک خطرٕ چھُے، امی رٲژ کیازِ کوٚرُتھ آرام؟ دوٚپُن، آج رات مجھے موت نہیں آ سکتی، کیونکہ میرے نبی نے فرمایا، کل صبح مدینہ پہنچنا ہے۔ صُبحس چھُے کوٚت واتُن؟ مےٚ دوٚپ، أزچہِ رٲژ یی نہٕ مےٚ موت، نتہٕ اوس نہٕ علی المرتضیٰ شۄنٛگٲنی۔ یہِ اوس راتس کیٛاہ کران؟ عبادت۔ یہِ اوس راتس کران بندگی۔ یہِ اوس راتس اللہ تعالیٰ سُنٛد ذکر کران۔ حضرت فاروق اعظم رضی اللہ عنہ ییٚلہِ یِژھ ہِش آیت اوس قرآن مجید منٛز پران، یہِ اوس یکدم قرآن مجید کران بند، اتی اوس ودان، اتی اوس چشمانِ مبارکو کِنۍ اوٚش تراوان۔ اَتہِ اوس غش گژھان امیر المومنینس، پتہٕ اوس زمین پٮ۪ٹھ تُلان گاسہٕ، اَتہِ اوس رۄبس ونان، میانہِ خدایہِ، بہٕ کیازِ بنایتھس نہٕ یِہوٚے گاسہٕ؟ مےٚ کھیٚیہِ ہا جانور تہٕ قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ أمِس چھُ تاجدار دِوان دُنیاہس منٛز جنتٕچ بشارت۔ أمِس چھُ تاجدار علیہ السلام فرماوان دُنیاہس منٛز، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا سیدنا فاروق۔ أمِس چھُ تاجدار فرماوان، یپٲرۍ فاروق اعظم چھُ پکان، تپٲرۍ چھُ شیطان پنٕنۍ وتھٕے ڈالان۔ مگر یہِ ییٚلہِ قرآن منٛز عذابٕچ آیت پران، یہِ چھُ قرآن مجید کران بند، یہِ چھُ لاگان ودُن، أمِس یِوان پنٕنۍ یار، اے امیر المومنین، کیازِ حض چھُکھ ودان؟ دوٚپنکھ، رۄب سُنٛد عذابا چھُ برحق، خداے سُنٛد عذابا چھُ برحق۔ بہٕ چھُس دپان، بہٕ کُس رویت گژھٕ در دربارِ ذاتِ پاکِ حضرت اللہ۔ یہِ اوس دۄہس کران حکوٗمت، شامس اوس پننِس رویس پردٕ ولان، اتہِ اوس مدیٖنہٕ چٮ۪ن گلین دِوان ؤنۍ۔ اکہِ دۄہ ییٚلہِ ؤنۍ دِوان دِوان گوٚو، اتہِ چھِ اکھ خاتوٗن پننٮ۪ن بچن ساوان، لیکن یِمن چھنہٕ نیٚنٛدٕر یِوان۔ امیر المومنین گوٚو أمِس نزدیٖک، دوٚپنس، خاتوٗن، کیازِ چھکھ یِم بچہِ ودناوان؟ یِمن کیازِ چھکھ نہٕ غذا دِوان؟ أمۍ تُل ڈَکھنہٕ تھوٚد، دوٚپنس، جوانو، دِمکھ کیٛاہ؟ ییٚلہِ یتھ منٛز آسہِ ہا کینٛہہ، تیٚلہِ دِمہاکھ۔ تیٚلہِ کتھ چھکھ پاکھ دِوان؟ دوٚپنس، بہٕ حض چھَس نۄم کنہِ پاکناوان تہٕ گرٛٮ۪کناوان۔ دلیل وجہ؟ دوٚپنس، از حض گٔے زٕ دۄہ میانٮ۪ن بچن فاقے، از حض گٔے میانٮ۪ن بچن فاقے زٕ دۄہ۔ بہٕ چھَس یِمن تسلی دِوان، گوٚبرو۔ کوٚرو، وٕنۍ گژھِوٕ تیار۔ مگر یِمن آیہِ نہٕ آز نیٚنٛدٕر کینٛہہ۔ فاروق اعظم چھُ أتی وٕچھان، یہِ خاتوٗن ؤژھ تھوٚد، ییٚمِس چھُ وَدُن یِوان۔ أمۍ دوٚپنَس، بہٕ گژھٕ تاجدارس برونٛٹھ کنہِ، امیر المومنینس کھڑا، بہٕ کرس گریبانس تھپھ۔ بہٕ دپس، تاجدار، یِم ژےٚ پتھ کُن پنٕنۍ یِم ذمہٕ دار ترٲوتھکھ، یِم نہ حض ٲسی نہٕ غریٖبن واتان کینٛہہ۔ فاروق اعظمن ییٚلہِ یہِ بوٗز، أمِس ووٚتھ چشمو کِنۍ اوٚش۔ یہِ گوٚو بیت المال، أمۍ أنۍ جوٕ بوٗرۍ پانہٕ شانَے مُبارکن پٮ۪ٹھ۔ أمِس چھُ غلام، دوٚپنَس، اے امیر المومنین، شوٗبیا چانٮ۪ن شانن پٮ۪ٹھ یہِ بوٗرۍ؟ دوٚپنَس، او جوان میانہِ یارٕ، ژےٚ بوٗزُتھ نا أمۍ خاتوٗنہِ ووٚن بہٕ گژھٕ فاروق اعظمس قیامت کہِ دۄہ دعوا گیٖر۔ مےٚ دِ پکناونہٕ۔ درٛاو، گوٚو أمِس خاتوٗنہِ ترٛووُن برونٛٹھ کُن۔ دوٚپنَس، بناو یِمن پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ کھٮ۪ن چٮ۪ن، غذا کر تیار۔ امیر المومنین چھُ بِہِتھ سایڈس۔ یام یہِ غذا تیار گوٚو، ژۄچہِ تیار گٔے، أمۍ دِتۍ یِمن پننٮ۪ن بچن، مۄکلووُن یِمو کھٮ۪تھ چٮ۪تھ۔ امیر المومنین گوٚو أمِس خاتوٗنہِ، دوٚپنَس، اے خاتوٗن، فاروق اعظم چھُے واریاہ عدیٖم الفرصت۔ یہِ ووٚننَس نہٕ بٕے چھُس۔ دوٚپنَس، تٔمِس چھے واریاہ کٲم، واریاہ زیادٕ، تٔمِس آسہِ نہٕ ژےٚ کُن پیوٚمُت خیال، یُتھ نہٕ تٔمِس حضوٗرن ہٕنٛدِس دربارس منٛز دعوا گیٖر گژھکھ، تٔمِس دِ معٲفی۔ تٔمِس دِ۔ خاتوٗن ؤژھٕس، اے جوان، بہٕ کیٛاہ معٲفی دِمس؟ اگر نہٕ ژٕ تہِ یپٲرۍ یِیاکھ، از لگیا میانٮ۪ن بچن بیٛاکھ۔ نا، نا، بہٕ کتہِ بخشہٕ فاروق اعظمس؟ أمِس ووت یہِ غلام اسلم تہِ، دوٚپنس، تٔمِس چھِ کٲم۔ فاروق اعظمس ووت چشمو اوٚش۔ ییٚلہِ حدٕ نٮ۪بر گوٚو، یہِ خاتوٗن چھِ ونان أمِس یِہے اکھ کتھ۔ اورٕ ووتُس یہِ غلام، دوٚپنس، اے خاتوٗن، ییٚمِس امیر المومنینس متعلق ژٕ یہِ چھکھ ونان، بہٕ بخشس نہٕ کینٛہہ۔ سُہ وقتُک امیر المومنین گوٚو یِہوٚے، سُہ فاروق اعظم گوٚو یِہوٚے۔ فاروق اعظمن تُل پننہِ رویہِ پٮ۪ٹھ پردٕ تھوٚد، خاتوٗنہِ پیٚیہِ نظر، یہِ جُکے، دوٚپنس، اے امیر، معٲفی حض دیٖزِ، زُو حض وندے، گاش حض وندے، پنُن عیال حض کرے قربان، مےٚ ما گٔے غلطی، مےٚ ما گٔے بے ادبی؟ دوٚپنس، نا اے خاتوٗن، ژٕ وَن مےٚ چھا کانٛہہ معٲفی دِوان؟ دوٚپنس، مےٚ مہ حض کر شرمند، اے امیر المومنین، زُو حض وندے، ژٕ نے امیر المومنین تہٕ ادٕ کُس؟ وَن میانہِ جوانا، میانہِ کنہِ چھُے بِلا، أمِس کیٛاہ ضروٗرت ٲس أمِس خاتوٗنہِ معٲفی منٛگنس؟ أمۍ سے تاجدارن فرمو، ژٕ چھُکھ جنتی انسان، گژھ، ژےٚ چھے سرٹیفکیٹ جنتٕچ۔ یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ أمِس اوس خوف کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرت۔ أمِس اوس محبت جناب نبی تاجدار علیہ السلام۔ ییٚلہِ ژٕ تہٕ بہٕ گۄناہ کرنہِ قریب چھِ گژھان، تَلہ میانہِ جوانا، میانہِ کنہِ چھُے بِلا۔ اَمہِ ساتہٕ کیٛازِ چھُے نہٕ یہِ تاجدار یاد پٮ۪وان؟ مےٚ ما آسہِ تاجدار وٕچھان، مےٚ ما آسہِ جناب نبی تاجدار وٕچھان؟ حضورو فرمو، بہٕ کرٕ پننِس اُمتس پٮ۪ٹھ قیامت کہِ دۄہ فخر تہٕ ناز۔ تاجدار کیٛازِ؟ ژٕ کِتھ پٲٹھۍ پرزناوان پنٕنۍ اُمت؟ دوٚپُن، تِہِنٛدۍ روے آسن چمکان، تِہِنٛدۍ جبیٖن آسن چمکان وضوٗ کرنہٕ سۭتۍ۔ ییٚمۍ نہٕ وۄنۍ زانٛہہ وضوٗے بنوو، یُس نہٕ وۄنۍ میٲنۍ پٲٹھۍ زانٛہہ مسجدے ژاو، ییٚمۍ نہٕ زانٛہہ مسجد ہُنٛد دروازے وُچھ، تَلہ مےٚ وَن، یہِ کَمہِ آیہِ گژھِ در دربارِ جناب محمد رسول اللہ؟ ہتا میانیو جوانو، میانیو عزیزو، میانیو دوستو تہٕ رفیقو، ترٲوِو یِم غلط کامہِ، ترٲوِو یِم غلط کار کرٕنۍ۔ متا گِنٛد تہٕ موبایلس پٮ۪ٹھ وۄنۍ زار، متا چےٚ وۄنۍ شراب، متا کر تہٕ یِم بے حیٲیی کامہِ، کیازِ یِمو سۭتۍ چھُے ناراض خدا تہٕ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ اللہ رب العزت چھُ فرمان، "الیوم نختم علی افواہہم وتکلمنا ایدیہم۔" دوٚپُن، ییٚمہِ دۄہ بہٕ یِمن گۄناہ گارن چانٹٮ۪ن پٮ۪ٹھ کیٛاہ کرٕ؟ مۄہر۔ ستر کٔرزٮ۪م مُجرمن ییٚلہِ مۄہر چانٹٮ۪ن پٮ۪ٹھ کرکھ، نرِ زنٛگہٕ أچھ دِن گوٲہی، یا الہی عفو۔ قرآن چھُ گرن منٛز، قرآن چھُ تاخچس پٮ۪ٹھ چھُ، مگر زانٛہہ کٔر نہٕ میٲنۍ جوانن زحمت، بہٕ والہٕ ہن یہِ قرآن امہِ تاخچہِ پٮ۪ٹھ بۄن تہٕ بہٕ کرٕ ہا امِچ۔ گژھان چھِ۔ أمِس چھُنہٕ موبایلٕے ترٛاوان یَلہٕ، أمِس چھُنہٕ فیس بُکٕے ترٛاوان یَلہٕ، أمِس چھُنہٕ وٕنکٮ۪ن پنُن موبایل گرس منٛز چھُ بٲژ ژور، ژور چھِ ژۄن کوٗنن بِہِتھ چلاوان۔ یوٗت تھوٚوُکھ یہِ انسان بِزی، بہٕ کیٛاہ وَنَے؟ دروٗدن چھِ برکت۔ اگر أسۍ دۄہس منٛز 100 دروٗد پرو، کٔمِس پٮ۪ٹھ؟ کوٗتاہ قریب؟ دۄن دۄہن کٔژ گٔے؟ 200۔ ترٛٮ۪ن دۄہن گٔے 300۔ اگر أسۍ معموٗل بناوو، روٹیٖن بناوو، کانٛہہ تہِ درود یُس ژےٚ یاد آسہِ، یُس ژےٚ یاد آسہِ، امہِ درود سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ گژھو أسۍ حضور علیہ السلامس قریب۔ کیٛاہ گژھو؟ یِم ژےٚ غم، یِم ژےٚ پریشٲنی، یِم ژےٚ دۄکھ، یِم ژےٚ دٲدۍ، یِم گژھن سٲری امہِ درود پرنہٕ سۭتۍ۔ اکھ درود پرنہٕ سۭتۍ چھُ نبی رحمتو فرمو 10 گۄناہ گژھان معاف۔ یہِ چھُ حضوٗرن ہُنٛد فرمان۔ گۄڈٕ گژھِ اَسہِ فرمانس پٮ۪ٹھ آسُن یقیٖن۔ اَسہِ چھُیی نہٕ سُہ۔ أسۍ چھِ دَپان، امام احمد رضا خان فاضل بریلی علیہ رحمس اوس ٲسس حض کیٛاہ؟ تکلیف۔ کیٛاہ اوسُس؟ تکلیف اوس تٔمِس۔ تٔمِس ٲسۍ تِم گرمی ہِنٛدۍ ٲسس نیران، تِم گرمی سۭتۍ تِم چھِنہ نیران تِم، سُہ بستہٕ ہِش۔ کٔمۍ تام ووٚنُس، حضرت، تۄہہِ اوسوٕ طاعوٗن۔ طاعوٗن چھُنہ طاعوٗن؟ تَتھ دورس منٛز ٲس سۄ بٮ۪مٲرۍ۔ مگر أمِس دوٚپ ڈاکٹرن، حکیٖمن، دوٚپنس، یہِ چھُ گرمی سۭتۍ گژھان، یِم چیٖز ہٮ۪کن گٔژھِتھ۔ مگر گرم چیٖز کٔرِو تُہۍ بنٛد۔ مگر مولوین ہُنٛد حال چھُ آسان بڑٕ، یِمن چھُ پٮ۪وان 10 جاین گژھُن۔ أمِس ٲسۍ پنٕنۍ مُریٖدیٖن تہِ کینٛہہ، امام احمد رضا خان فاضل بریلی علیہ رحمت۔ أمۍ دوٚپ، دوٚپُن، چلو ٹھیٖک۔ اَکہِ دۄہ کٔرٕس أکۍ مُریٖدن دعوت۔ ییٚلہِ دعوت کٔرنس، أمۍ اوس روٚنمُت بڑٕ ضیافت۔ أمۍ دوٚپ، اگر نہٕ بہٕ ییٚمِس وۄنۍ کھٮ۪مہٕ، خبر أمِس ما گژھِ دِلس یِتھے ہیوٗ۔ امام احمد رضا خان فاضل بریلی لوٚگ کھیوٚن۔ ییٚلہِ أمۍ کھیوٚو، گرٕ ووت، گرمی بڑے، ٲسس درٛاے بیٚیہِ زیادٕ زیادٕ۔ حکیٖم آو، دوٚپنس، ژےٚ حض چھے طاعوٗنٕچ بٮ۪مٲرۍ۔ امام احمد رضا خان فاضل بریلی علیہ رحمہ ووٚتھُس، دوٚپنس، مجھے طاعون کی بیماری ہو ہی نہیں سکتی۔ کیٛاہ دوٚپنس؟ مجھے طاعون کی بیماری ہو ہی نہیں سکتی۔ دوٚپنس، کیوں، کیا وجہ؟ دوٚپنس، مصطفیٰ نے جو طاعون کی بیماری کے لیے دعا کی ہے، وہ دعا میں نے پہلے پڑھی ہے۔ دوٚپنس، سُہ دعا چھُ مےٚ گۄڈٕ پوٚرمُت۔ مصطفیٰ نے فرمایا، جو یہ دعا پڑھے گا، اس کو کبھی طاعون کی بیماری ہو ہی نہیں سکتی۔ میرے نبی نے دعا سکھائی ہے، میں نے وہ دعا پڑھی ہے، مجھے طاعون کی بیماری ہو ہی نہیں۔ یہِ اوس امام احمد رضا خان فاضل بریلی علیہ رحمہ حضور علیہ الصلوۃ والسلام سٕنٛدٮ۪ن احادیثن پٮ۪ٹھ یقین۔ تاجدارن فرمو، اکھ درود پٔرِو، 10 گۄناہ کَرِوٕ پروردگار معاف، 10 درجہٕ کَرِوٕ اللہ تعالیٰ بلند، 10 کٔرمٕتۍ خطا گژھن۔ یہِ کٔمۍ فرمو؟ حضور علیہ السلام۔ ییٚلہِ اَسہِ حدیثس پٮ۪ٹھ چھِ نظر کہِ 10 خطا گژھن معاف، 10 درجہٕ گژھن بلند، 10 کٔرمٕتۍ گۄناہ گژھن معاف، بتاو، أسۍ کۭتیاہ درود پرو دۄہس؟ شُمار۔ ییٖتیٛاہ ژٕ درود پرکھ، تیوٗت بنکھ ژٕ نرم، تیوٗت بنکھ ژٕ نرم، تیوٗت بنکھ ژٕ نرم۔ اس لیے جُڑٲیِو پنُن پان خدایس تہٕ رسول خدایس سۭتۍ۔ اوے چھُ صوت الاولیاء تۄہہِ ونان، یوٗنٹ کھوٗلِو، درسگاہ کھوٗلِو، لائبریری کھوٗلِو، تاکہ أسۍ روزو حضور علیہ السلامس سۭتۍ اِن ٹچ۔ اسہِ چھُنہٕ بیٚیہِ کانٛہہ مقصد، اسہِ چھُنہٕ بیٚیہِ کانٛہہ غرض۔ چٲنِس علاقس منٛز اگر درسگاہ چلہِ، امہِ سۭتۍ چھا علاقہٕ آباد کِنہٕ أسۍ؟ علاقہٕ چھُ، امہِ سۭتۍ چھُ تُہُنٛد علاقہٕ آباد۔ اسہِ گوٚو نہٕ زٕہٕنۍ پننِس علاقس منٛز پنُن امام تیار۔ گوٚوا زانٛہہ؟ مےٚ تہِ گوٚو وۄنۍ یوٗت کال ییٚتہِ درٛامتِس، ییٚلہِ بہٕ تہِ اوسُس ییٚتہِ امامت کران، ییٚلہِ بہٕ تہِ اوسُس ییٚتہِ جماعت جمعہ پرناوان، اسہِ چھُنہٕ تتہِ پٮ۪ٹھ وُنیُک تام گوٚمُت پننِس علاقس منٛز۔ اسہِ چھُ پٮ۪وان دۄہے انٕنۍ اورے امام۔ یہِ کیٛاہ وجہ؟ أسۍ چھِنہٕ درسگاہن سنان، أسۍ چھِ سنان سکوٗلس۔ گٲڑۍ آیہِ، بچس چھُ سکوٗل گژھُن، أمِس چھُ ٹِفن اتھس کٮ۪تھ، أسۍ تُلہون یہِ سکوٗل خٲطرٕ۔ نیت چھنہٕ اَسہِ یِہوٚے، سکوٗل خٲطرٕ چھُ تُلُن۔ مگر أمۍ سٕے ماجہِ دَپ، دوٚپُس، نبی تاجدارن فرمو، بچہِ گوٚو 7 وُہُر، یہِ تُلُن نٮ۪مازِ خٲطرٕ۔ کمہِ خٲطرٕ؟ تُلان چھا؟ 10 وُہُر گوٚو یِہوٚے بچہِ، تاجدار علیہ الصلوۃ والسلامن فرمو، اگر أمِس بچس پیٚیہِ ژٔنٛڈ لایِنۍ، لٲزٮ۪س، مگر نماز پرنٲوزِ۔ مروا اولادکم بالصلاۃ۔ حضورو فرمو، بچہِ گوٚو 7 وُہُر، أمِس دِیِو نمازِ ہُنٛد حُکم۔ وهم ابناء عشر، ییٚلہِ یہِ 10 وُہُر گژھِ، واضربوهم علیہا وهم ابناء عشر۔ حضورو فرمو، ییٚلہِ یہِ 10 وُہُر گژھِ اولاد، اگر نہٕ نماز پری کینٛہہ، ژٔنٛڈ پیٚیہِ لایِنۍ، لٲزٮ۪س، مگر نماز پرنٲوزِ۔ درسگاہس پٮ۪ٹھ کیٛازِ چھِنہٕ أسۍ ژٔنٛڈ لایان؟ سکوٗلس رٮ۪تس 3000 رۄپیہِ بَرٕنۍ فیٖس۔ 2000 گٔیی گاڑِ، 2000 گٔیی کیٛاہ؟ پرنس، پڑھاے، کٔژ گٔے؟ گٔے 4000۔ اگر وۄنۍ زٕ بچہِ پران آسن، کٔژ گٔے؟ 8000۔ رٮ۪تس چھِ أمِس 8000 پٮ۪وان سکوٗل خٲطرٕ فیٖس جمع کرُن۔ یہِ لایہِ نہٕ أمِس تہٕ ادٕ کیٛاہ گژھٮ۪س؟ مگر درسگاہس منٛز کیٛاہ چھُ؟ مولوی صٲب مُفتٕے پرناوان، غلط چھُکھ کران۔ غلط چھُ مولوی صٲب کران، یہِ چھُ مُفت قرآن پرناوان۔ کیٛازِ؟ یوٗت ژٕ مُفت پرناوکھ، تیوٗت چھِ تمِچ اہمیت گژھان کیٛاہ؟ اتھ روٗد نہٕ وۄنۍ سُہ وار کینٛہہ، ژٕ پرناوکھ مُفتٕے، کیٛازِ اوٚت چھُنہٕ تیٚلہِ سوزان کٕہٕنۍ۔ اگر ژٕ تہِ أمِس بچس رۄپیس 500 فیٖس ہیٚیہِ ہاکھ رٮ۪تس، قرآنِ مجیدس یِژھ عظیٖم کِتابا چھا؟ یہِ چھِ تمام کِتابن ہٕنٛز سردار۔ اکھ چھُ یہِ مولوی صٲب پرناوان مُفت، بیٚیہِ چھِ نہٕ بچہِ انٲنی، بیٚیہِ چھِ تھاوان مِنت۔ یہِ کمن چھُ قصوٗر؟ ماجہِ قصوٗر۔ اگر ماجہِ تٔج بچس چپات ژھٕنٕنۍ سکوٗل نہ گژھنس پٮ۪ٹھ، درسگاہ نہ گژھنس پٮ۪ٹھ کیٛازِ لایس نہٕ ٹاپھ؟ یوٗت چھا سستہٕ دیٖن؟ تاجدار علیہ الصلوۃ والسلامن فرمو، دیٖنس دِیِو ترجیح۔ اسہِ کس دِژ ترجیح؟ دُنیا۔ بہٕ ونہٕ نہٕ دُنیا گژھِ نہٕ آسُن، ترٛٲوُکھ پنٕنۍ بچہِ، لیکن صُبحس تُلُکھ توتہِ پانس سۭتی مسجد تہِ انُکھ۔ صُبحس تُلُکھ توتہِ، ییٚتہِ چھِ دپان اکثر، دپان، ہتہٕ حظ، یہِ چھُنہ لۄکُٹ بچہِ، أمِس گژھِ صُبحس سُلہِ وۄتھنہٕ سۭتۍ پرابلم۔ کیٛاہ پرابلم گژھِ؟ تاجدار علیہ الصلوۃ والسلام فرمو، صُبحُک پٔہر چھُ آسان خۄشگوار پٔہر، چھُنہ آسان؟ اگر ژٕ ڈاکٹرس تہِ ونکھ، سُہ تہِ چھُے دپان سُلہِ وۄتھ، چھُے نا ونان؟ پتہٕ کر واک، کیٛازِ صُبحُک ہوا یُس چھُ آسان، یہِ کیٛاہ چھُ آسان؟ یہِ چھُ خۄشگوار آسان۔ بیٚیہِ یُس صُبحٲے یاد چھُ گژھان، تہِ چھُنہٕ پتہٕ دۄہلہِ گژھان۔ یہِ صُبحٲے یاد چھُ گژھان، صُبحہٕ کِس پٔہرس۔ اگر تُہۍ دارالعلومٕچ زندگی وٕچھِو، تتہِ چھُ پٮ۪وان حافظس وۄتھُن کر؟ فجر برونٛٹھ۔ کر چھُ پٮ۪وان وۄتھُن؟ حافظ کلام اللہ یُس کرن وول چھُنہ آسان، أمِس چھُ پٮ۪وان فجر برونٛٹھ وۄتھُن۔ امہِ پتہٕ چھُ پٮ۪وان أمِس فجر برونٛٹھ بوزناوُن سبق۔ فجر برونٛٹھ چھُس پٮ۪وان بوزناوُن سبق۔ پتہٕ تہِ ییٚلہِ یہِ اورٕ چھُ یِوان سبق بوزنٲوِتھ، پتہٕ چھُ پران یہِ فجر۔ فجر پتہٕ چھِ أمِس پٮ۪وان بوزناوٕنۍ سبقن پارٕ، یعنی سۄ پارٕ یتھ منٛز أمِس سبق چھُ، یتھ منٛز أمِس یاد چھُ، سبق چھُ۔ أمِس چھُ پٮ۪وان پتہٕ سۄے، یۄس أمۍ پتھ کُن پٔرمٕژ آسہِ، پتہٕ چھَس پٮ۪وان یِہوٚے سبقن پارٕ بوزناوٕنۍ۔ پتہٕ ییٚلہِ یہِ چاے واے چھُ چٮ۪وان، پتہٕ چھِ أمِس پٮ۪وان بوزناوٕنۍ شام پارٕ۔ شام پارٕ اِن the معنی، یۄس أمۍ پتھ کُن قرآن چھُ آسان یاد کوٚرمُت، 10 پارٕ، ژور پارٕ، پانٛژھ پارٕ، یہِ چھُ أمِس چھُ آسان یِموٕے 10 پارو منٛز پتہٕ اکھ پارٕ بوزناوٕنۍ۔ پتہٕ یُس أمِس شام تام ٹایم بچہِ، تتھ منٛز چھُ أمِس پٮ۪وان سبق یاد کرُن۔ یہِ ژور صفہٕ کٔرتن، یہِ اکھ پارٕ کٔرتن، یہِ 10 پارٕ کٔرتن، یوٗتاہ أمِس وۄنۍ سبق یاد گژھِ، سُہ چھُ أمِس پٮ۪وان پتہٕ بیٚیِس پیٖریڈس منٛز یاد کرُن۔ مگر وۄتھُن چھُس پٮ۪وان کر؟ ییٚلہِ نہٕ تِمن بچن، تتہِ چھِ آسان 7 وُہٕرۍ بچہِ۔ کٔژ؟ تتہِ چھِ آسان 10 وُہٕرۍ بچہِ۔ ییٚلہِ نہٕ تِمن بچن گٔے پرابلم، چٲنِس تہٕ میٲنِس بچس کتہِ گژھِ پرابلم، یُس انگلش میڈیم سکوٗل گژھِ پرنہِ؟ کتہِ گژھِ؟ تِمے بچہِ چھِ عٲلمِ دیٖن بنان۔ علمدارن فرمو یتھ واوٕ حالے، تِلہٕ کنہِ زالہوس علم تہٕ دیٖن، پرٛکتھ ترٲوِتھ سۄ کتھ پالے، کُل علم چھُے الف لام تہٕ میٖم۔ دوٚپُن، یہِ چھُ واو وٕنکٮ۪ن بے حیٲیی ہُنٛد۔ بیٚنہِ مٲر پنٕنۍ بیٚنہِ۔ وجہ کیٛاہ چھُ؟ علم دیٖن چھُنہٕ کینٛہہ، قرآن چھُنہٕ سمجھ، قرآنٕچ تعلیٖم چھَنہٕ کینٛہہ۔ اگر أمِس بیٚنہِ پتہ آسہِ ہے قتل کرنس کوتاہ چھُ سزا، ییٚتہِ تہِ، تتہِ تہِ، وتہِ تہِ، یہِ ما کرِ ہا؟ أمِس چھُنہ قصاص دیُن؟ أمِس چھُنہٕ حظ تتہِ بدلہٕ، یہِ کتہِ انہِ؟ تتہِ کیٛاہ کرِ؟ گوٚو ییٚتہِ تہِ رُسوٲیی۔ یہِ کیٛاہ چھُ أمِس؟ یہِ چھُ کم علمی۔ یہِ علم کتہِ یی أمِس ہیٚچھناونہٕ؟ یہِ یی نہٕ سکوٗلن منٛز۔ یہِ علم چھُ کتہِ میلان؟ دارالعلومن منٛز یا میلہِ درسگاہن اندر۔ یہِ علمٕچ زان کرنایہِ أمِس مولوی صٲب۔ یہِ کرنایہِ أمِس یِہوٚے عالمِ دیٖن۔ یہِ کرنایہِ أمِس یِہوٚے قاری قرآن۔ یہِ میلہِ نہٕ أمِس اورٕ کُنہِ جایہِ۔ اس لیے وقت کیو جوانو، فی سبیل اللہ، صوت الاولیاء چھُ دپان، پننٮ۪ن علاقن منٛز کٔرِو درسگاہ قٲیِم، لائبریری قٲیِم، یوٗنٹ قٲیِم، یہِ چھُ تُہنٛدِ خٲطرٕ فٲیدٕ۔ اسہِ چھُ أسۍ تہِ صدقہ جاریہ۔ اگر أسۍ امہِ نیک کامہِ خٲطرٕ دعوت دِمو، اللہ تعالیٰ فرماوان قرآن مجیدس اندر، "کنتم خیر امۃ اخرجت للناس"، دپان یہِ امت چھِ تمام لُکو منٛز بہترین امت آمٕژ قرار کرنہٕ۔ کیازِ؟ "تأمرون بالمعروف"، یہِ چھِ لُکن دِوان دعوت نیکی ہٕنٛز، "وتنہون"، اور لُکن چھُ بُرٲیو نِش کیٛاہ؟ یِہوٚے چھُ پیغام صوت الاولیاء۔ أسۍ چھِ لُکن دِوان نیکی ہٕنٛز دعوت اور بُرٲیو نِش چھِکھ رُکاوان، پتھ رٹان۔